مگر نیران نیران ووٚنُن، دوٚپُن، اے امیر المؤمنین، قیامتُک آسہِ دۄہ، اللہ تعالیٰ آسہِ جلوہ گر، بہٕ کرے اللہ تعالیٰ ہس برونٛہہ کنہِ شکایت چٲنۍ۔ بہٕ دپس، رۄبا، بہٕ گٔیاوُس وقتہٕ کِس امیرس کینٛہہ منٛگنہِ، أمۍ کوٚڑُس خٲلی۔ درٛاو یہِ مسکیٖن، یہِ غریٖب، یی ونان ونان۔ دپان پتھر بیوٗٹھ حضرت علی رضی اللہ عنہ۔ امہِ پتہٕ ووٚدُن، تمام ساتھی ودنٲوِتھ۔ دوٚپنکھ، أمۍ مسکیٖنن ترٛووُس بہٕ عجیٖب امتحانس اندر یہِ سوال۔ أمۍ ترٛووُس بہٕ عجیٖب امتحانس منٛز۔ یہِ چھُم دپان، قیامتُک آسہِ دۄہ، رۄبس برونٛہہ کنہِ کرے شکایت، اے علی رضی اللہ۔ بہٕ گٔیاوُس أمِس منٛگنہِ، أمۍ کوٚڑُس خٲلی اتھو واپس۔ علی رضی اللہ سٕنٛز یہِ حالت ییٚلہِ ساتھیو وٕچھ، دوٚپُس، وۄنۍ کیٛاہ چھُ کرُن؟ فرمٲیِن، یہِ أنِہُن واپس بُلٲوِتھ۔ یہِ کٔرِہُن تلاش، یہِ کوٚت گوٚو، واپس أنِہُن۔ یِم درٛایہِ، یہِ کوٚرُکھ تلاش، یہِ اوس دوٗریومُت تھوڑا، تہٕ اوٚنُکھ واپس۔ دوٚپنَس، اے مسکیٖن، عجیٖب امتحانس منٛز ترٛووُتھ امیر المومنین۔ پوٚز وَنیٛاے مےٚ، مےٚ چھُے نہٕ کِہیٖنۍ، مگر وۄنۍ ییٚلہِ ژےٚ یہِ ووٚنُتھ، رۄبَس نِش کَرَے شِکایت، وۄنۍ چھے مےٚ صرف اَکھ جنگی زِرٕ موٗجوٗد۔ زِرٕ چھِ أسۍ وَنان جنگی وردی۔ اَکھ زِرٕ چھُے مےٚ نِش، وۄنۍ دِمَے بہٕ سۄے۔ اَندَر ژایہِ، یہِ زِرٕ کوٚڑُکھ تہٕ یہِ کوٚرہَس حوالہٕ۔ دوٚپہَس، گژھ، یُتُے اوسُے مےٚ، یہِ دیُتمَے ژےٚ۔ دَپان، أمۍ مسکیٖنَن ہیوٚت وۄنۍ نیرُن۔ حضرت علی رضی اللہ عنہ بُلوو واپس۔ فرمٲیُس، واپس یہِ، یا واپس کیٛاہ حض؟ ییٚلہِ بازر گژھکھ یہِ زِرٕ کٕننہِ، یہِ کٕنزٮ۪ن نہٕ کمس قۭمتس کینٛہہ۔ یہِ چھُے میون ژےٚ ونُن، یہِ چھِ گُزٲرِش میٲنۍ، یہِ کٕنزٮ۪ن نہٕ کمس قۭمتس کینٛہہ۔ مسکیٖن لوٚگ وننہِ، دوٚپُن، چٲنۍ کٲم اوس مےٚ زِرٕ دیُن۔ بہٕ وۄنۍ کمس قۭمتس کٕننا یا زیادس قۭمتس کٕننا، یہِ چھِ میٲنۍ کٲم۔ تُہۍ کیٛازِ چھِو مےٚ ونان یہِ کٕنزٮ۪ن زیادس قۭمتس، کمس کٕنزٮ۪ن نہٕ کینٛہہ؟ دوٚپنس، ہو مسکیٖنا، ژےٚ نا چھے نہٕ پتہ۔ ژےٚ ما سمجھُتھ یہِ چھُ عام زِرٕ؟ یہِ چھُے نہٕ واللہ عام زِرٕ۔ یہِ چھُ سُہ زِرٕ یُس لٲگِتھ مےٚ واریاہہِ پھِرِ دِفاع چھُ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ زِرٕ لٲگِتھ چھُم واریاہہِ پھِرِ لوٚڑمُت رسول کریم صلی اللہ علیہ وسلمس برٛونٛہمہِ طرفہٕ تہِ تہٕ پٔتمہِ طرفہٕ تہِ۔ اوے ووٚن مےٚ، یہِ کٕنزٮ۪ن نہٕ کمس قۭمتس، یہِ چھُے نہٕ عام زِرٕ۔ اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم تقبل صيامنا، اللهم تقبل قيامنا، اللهم تقبل ركوعنا وسجودنا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. بر لب ژٕ تھاو جٲری ذِکرِ خۄدایہِ وٲحِد۔ کاسی ژےٚ بے قرٲری ذِکرِ خۄدایہِ وٲحِد۔ بر لب ژٕ تھاو جٲری ذِکرِ خۄدایہِ وٲحِد۔ سفرس اندر مسلسل حضرس اندر مکمل۔ سفرس اندر مسلسل حضرس اندر مکمل۔ تھاوُن پنُن ہوٲری ذِکرِ خۄدایہِ وٲحِد۔ کاسی ژےٚ بے قرٲری ذِکرِ خۄدایہِ وٲحِد۔ حمد و ثنا، بزرگی و برتری اللہ تعالیٰ ہس حق تہٕ سزاوار۔ طویل مدت گُزرنہٕ پتہٕ دیُت اللہ تعالیٰ ہن موقعہٕ بیٚیہِ یتھ مسجدِ اندر۔ اللہ تعالیٰ کٔرِن یہِ جمع گژھُن پننِس دربارس منٛز قبوٗل۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ سٲنۍ رہبر، سٲنۍ رہنما۔ تِمن چھُ لقب رحمت للعالمین۔ تِم چھِ خاتم النبیین صلی اللہ علیہ وسلم۔ اکہِ پھِرِ پرو سٲری درود، اللهم صل وسلم على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد، یِمن چیٖزن کُن اشارٕ میٲنۍ محترمن کوٚر۔ اگرچہِ مےٚ ذہنس اندر موضوع اوس، بہٕ ونہٕ اعتکافٕکۍ کینٛہہ فوٲیِد، مگر میٲنۍ محترمن نرمٲے ییٖتیٛاہ زیادٕ دِل، مےٚ زون مُنٲسِب امے حوالہٕ کرٕ بہٕ تہِ یِمن مختصر لمحاتن اندر پنٕنۍ کتھ۔ اگر بہٕ تۄہہِ سارنٕے اکھ سوال کرو، مےٚ چھُ یقیٖن کہِ تُہۍ دِیِو اتھ سوالس انشاءاللہ جواب۔ تۄہہِ چھا قٲبِل بنُن کِنہٕ قبوٗل بنُن؟ تۄہہِ چھا قٲبِل بنُن کِنہٕ قبوٗل؟ کیٛاہ حض چھُ بنُن؟ اَسہِ چھُ قبوٗل بنُن۔ کیٛازِ بسا اوقات چھُ اکھ انسان قٲبِل آسان، مگر قبوٗل چھُنہٕ آسان۔ امِچ مثال چھِ ابلیس۔ سُہ اوس قٲبِل، مگر قبوٗل اوس نہٕ۔ اللہ تعالیٰ ہس گژھِ قبوٗلیت منٛگٕنۍ پرٛٮ۪تھ ساتہٕ۔ ییٚلہِ اللہ تعالیٰ ہس أسۍ قبوٗلیت منٛگو، یقیٖناً چھُ اللہ تعالیٰ اَسہِ شرفِ قبوٗلیت سۭتۍ نوازان۔ حسنین گٔے بیمار، رضی اللہ عنہما۔ حسنین دٔپِتھ گوٚو اکھ حسن مجتبیٰ رضی اللہ عنہ، بیٚیہِ اسُن برادر اصغر حضرت حسین رضی اللہ تعالیٰ، یِم گٔے دۄشوے بارٕنۍ بیمار۔ امیر المؤمنین علی ابن ابی طالب رضی اللہ عنہ، بیٚیہِ سیدہ فاطمہ رضی اللہ عنہا، یِمو دۄشوے بٲژو مٲنۍ نظر۔ ییٚلہِ انسان نظر مانہِ، یہِ پوٗرٕ کرٕنۍ چھِ وٲجِب آسان۔ دۄشوے بٲژو مٲنۍ نظر۔ یِمو دوٚپ، اگر سانٮ۪ن گوٚبرن اللہ تعالیٰ ہن جلد شفا کوٚر، أسۍ تھاوو ترٛٮ۪ن دۄہن لگاتار روزٕ۔ کٔژن دۄہن؟ ترٛٮ۪ن دۄہن تھاوو لگاتار روزٕ۔ اللہ تعالیٰ ہن سوٗز دۄنوٕنی شہزادن شفا۔ رۄب کٔرِن سانٮ۪ن بیمارن تہِ شفا۔ واریاہ چھِ علیٖل بیمار اور حالت چھِ یِہوٚے، یتھ کُن اشارٕ کوٚر میٲنۍ محترمن۔ مےٚ اوس صورِ پٮ۪ٹھ یَوٕ کران اکھ نفر فون۔ تٔمِس چھُ، اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ کٔرِن رحم، تٔمِس چھُ شُشس پس، ژور چھِ معصوٗم بچہِ، چھت چھُنہٕ کِہیٖنۍ۔ ژور معصوٗم بچہِ، چھت چھُنہٕ کِہیٖنۍ۔ سُہ اوس صورِ بیڈس پٮ۪ٹھ مےٚ فون کران، مےٚ چھُ ڈاکٹر لیکھان ٹیسٹ کر، بہٕ کرٕ ہا، مگر مےٚ چھِنہٕ پونٛسہٕ۔ یہِ چھِ حالت۔ یِمن نِش پونٛسہٕ، تِمو چھِ بینکن منٛز بٔرِتھ تھٲومٕتۍ۔ یِمن نِش پونٛسہٕ، تِمو چھِ سیوِنگ تہٕ کریڈٹ اکاونٹن منٛز، کرنٹ اکاونٹن منٛز تِم بنٛد تھٲومٕتۍ۔ یُس غریٖب چھُ، سُہ چھُ ہسپتال بیڈن پٮ۪ٹھ پنٕنۍ ٲخری شاہ گنٛزراوان۔ یۄس یتیٖم بچی چھِ، سۄ چھِ مجبوٗر گژھان کٔدلس پٮ۪ٹھ آبس وۄٹھ دِنس۔ دوٚپُن، مےٚ چھُ ٹیسٹ کرُن۔ ڈاکٹر چھِ ونان، ٹیسٹ کر۔ یوٗت سخت بیمار، مےٚ چھِنہٕ پونٛسَے، 3000 رۄپیہِ دِتہٕ مےٚ۔ مگر پوٚز چھُ، اگر مےٚ تَمہِ ساتہٕ چندس آسہِ ہن، بہٕ دِمہٕ ہا تٔمِس۔ سلفی صٲبن کوٚر نا اشارٕ، مولوین چھُنہٕ تیوٗت زینُن مینُن آسان کِہیٖنۍ، یہِ چھِ حقیٖقت چھِ یہِ۔ یِمن چھُنہٕ تیوٗت مینُن زینُن۔ یہِ چھُ وۄنۍ اللہ تعالیٰ سُنٛد فضل تہٕ رازا اکھ، یتھ پٮ۪ٹھ أسۍ پکان چھِ۔ یہِ راز بنہِ نہٕ لوٗکن منٛز افشا کرُن کینٛہہ۔ یہِ چھُ راز اکھ اللہ تعالیٰ ہس تہٕ اَسہِ درمیان، أسۍ کِتھ پٲٹھۍ چھِ پنٕنۍ زندگی بسر کران۔ مگر زندگی چھِ اصل پٲٹھۍ بسر کران، الحمدللہ۔ رۄب سُنٛد چھُ فضل یہِ، رۄب سُنٛد چھُ احسان یہِ۔ دۄشوٕے بٲژو مٲنۍ نظر، یِمن کرِ اللہ تعالیٰ شفا جلد، أسۍ تھاوو ترٛٮ۪ن دۄہن روزٕ۔ اللہ تعالیٰ ہن سوٗز دۄنوٕنی شہزادن جلد شفا، کٔرِن یِمن بیمارن تہِ شفا۔ ییٚمِس علیٖل بیمارس کُن مےٚ اشارٕ کوٚر، أمِس تہِ کٔرِن رۄب شفا۔ امہِ علاوٕ چھُ بیٛاکھ اکھ بچہِ بیمار، بڈگامیُک، درٛیگامیُک روزن وول، لۄکُٹ حافظ قرآن۔ میلہوٗرِ ادارٕ پٮ۪ٹھ چھُن حفظ کوٚرمُت، پرُس اوس ماہِ رمضانس نماز پرناوان۔ وٕنکٮ۪س چھُ کینسر بیمارِ اندر پنٕنۍ ٲخری لمحات بسر کران۔ کرُس رۄبا شفایہِ کاملہ۔ کُن نیٚچوٗ چھُ پننہِ ماجہِ، کُن نیٚچوٗ چھُ پننِس مٲلِس۔ وٕنکیٚس چھُ کینسر بیمارِ اندر، رۄب کٔرنس شفایہِ کاملہ عطا، عاجلہ عطا۔ اللہ تعالیٰ ہن کٔرۍ دۄنوَے شہزاد شفا یاب۔ وۄنۍ چھِ نظر کرٕنۍ، نظر کیٛاہ چھِ کرٕنۍ؟ وۄنۍ چھِ نظر کرٕنۍ دۄشوٕنی بٲژن پوٗرٕ کٔژن دۄہن روزٕ؟ ترٛٮ۪ن دۄہن۔ گۄڈٕنِکۍ دۄہ تھایکھ روزٕ۔ ییٚلہِ روزٕ تھایکھ، یِتھ پٲٹھۍ أسۍ چھِ روزدٔری منٛز افطار برونٛہہ تیٲری کران، ہے، افطار تھووا تیار، ترٛیش تھووا، سیُن کیٛاہ روٚنوُ، بتہٕ کوٚروٕ تیار، پھیٖرِنی تھووٕ بنٲوِتھ، یِہوٚے تیٲری چھِنہٕ حظ کران؟ فاطمہ رضی اللہ عنہا کران بیان، سیدنا علی رضی اللہ عنہ اوس کینٛہہ اوٹ اوٚنمُت، مےٚ تہِ بنایہِ ژۄچہِ افطٲری خٲطرٕ۔ یُتھُے افطٲری نزدیٖک وٲژ، مؤذنن کوٚر اللہ اکبر، اللہ اکبر، أسۍ کرہاو افطار۔ یُتھُے لُقمہٕ نِمہاو پننِس دہانس کُن، نیٚبرِ کِنۍ گوٚو دروازس پٮ۪ٹھ دستک۔ ہے، اتہِ چھا کانٛہہ؟ بہٕ چھُس مسکیٖن، فاقہٕ ہوٚت چھُس، مےٚ دیٖتو کینٛژھا۔ سانٮ۪ن درن پٮ۪ٹھ تہِ چھِ، سانٮ۪ن برن پٮ۪ٹھ تہِ چھِ مسکیٖن یِوان، مگر أسۍ چھِ خٲلی لوٹاوان واپس۔ سانٮ۪ن درن پٮ۪ٹھ تہِ چھِ، سانٮ۪ن برن پٮ۪ٹھ تہِ چھِ غریٖب یِوان، أسۍ چھِکھ دَکہٕ تہٕ دٲلۍ دِتھ واپس لوٹاوان۔ ہے، مسکیٖن چھُس، بہٕ چھُس فاقہٕ ہوٚت، کینٛہہ دِیِو۔ دۄشوٕے بٲژو چھُ لُقمہٕ تُلمُت کھٮ۪نہٕ خٲطرٕ۔ لُقمہٕ ترٛووُکھ أتی بانس منٛز پتھر۔ دوٚپُکھ، پانس پٮ۪ٹھ چھِ ترجیح أمِس مسکیٖنس۔ یہِ چھُ سلفن ہُنٛد کردار۔ پانس پٮ۪ٹھ چھِ ترجیح أمِس مسکیٖنس۔ دۄشوٕے بٲژو ووٚٹُکھ یہِ کینٛژھا تیار اوس کٔرِتھ۔ مسکیٖنس دوٚپُکھ، ہے، أتی کر لوٚت، ٹھہراو کر۔ یہِ پنُن غذا تُلُکھ تہٕ کوٚرُکھ کٔمِس حوالہٕ؟ وۄنۍ چھُنہ پانہٕ کرُن افطار۔ دوٚپُکھ، أسۍ چھِ نیتس پٮ۪ٹھٕے آز افطار کران۔ سبحان اللہ۔ أسۍ چھِ نیتس پٮ۪ٹھٕے وۄنۍ افطار کران۔ بیٚیہِ دۄہ چھِ بیٚیہِ روزٕ تھاوٕنۍ۔ بیٚیہِ روٗدۍ بیٚیہِ دۄہ روزدر۔ علی رضی اللہ عنہ اوٚن بیٚیہِ کینٛژھا ٲٹۍ سیرا۔ بیٚیہِ کوٚرُکھ غذا تیار۔ ییٚلہِ غذا کوٚرُکھ تیار، شامن ووٚن بیٚیہِ مؤذنن، اللہ اکبر، اللہ اکبر۔ لُقمہٕ تُلُکھ، یہِ شیرِہن پننِس دہانس۔ نیٚبرٕ گوٚو دروازس پٮ۪ٹھ دستک۔ أنٛدرٕ چھا کانٛہہ؟ بہٕ چھُس یتیٖم، بۄچھِ ہوٚت چھُس، فاقہٕ چھُس، مےٚ کٔرِو مُروت، مےٚ کھیٲیِو کینٛژھا۔ اے، ییٚتہِ تہِ چھِ واریاہ یتیٖم، یِمن دَکہٕ چھِ لٔگۍمٕتۍ۔ تِمن کُس چھُ کھیاون وول؟ تِمن کُس چھُ دِنہٕ وول؟ سلفی صٲبن ووٚن پوٚز۔ عزت نفس چھُ پرٛٮ۪تھ کٲنٛسہِ، کانٛہہ بوہرِ وننس، مگر کانٛہہ چھُ تیُتھ آسان، سُہ چھُ شرمہِ دادے گلان، سُہ چھُنہٕ بوہران وننس، سُہ چھُ دپان، یہِ مےٚ گُدریو تہٕ تہِ گُدریو۔ سُہ چھُ پانسٕے پٮ۪ٹھ ہٮ۪وان۔ مگر بہٕ چھُس دپان، نہ، بیٚیہِ سٕنٛدِس دروازس پٮ۪ٹھ پزِ نہٕ گژھُن۔ گژھِ ہا، مگر أسۍ چھا سیٚدیو پدیو؟ اَسہِ آسٮ۪س وٕنۍ کینٛہہ دِنَے تہٕ گامس آسٮ۪س ؤنِتھ، تٔمِس نَے بنہِ بِچٲرِس نٮ۪برٕے نیرُن۔ سُے گژھِ بدنام ژۄپٲرۍ۔ سُہ چھُ فاقے کران برداش۔ اَسہِ چھِ پننہِ ٹٮ۪کرِ کُن نظر، اَسہِ چھُ پننِس گرس کُن نظر، پننہِ دیگہِ کُن نظر۔ بادشاہس دوٚپُکھ، درٛاکھ گوٚو، دوٚپُن، اکھ سیُن کٔرِو کم۔ تٔمِس باسان، سٲری چھِ کھٮ۪وان زَدِ سِنی۔ اَسہِ چھُ پننٮ۪ن دۄن سِنٮ۪ن پٮ۪ٹھ نظر، مگر اَسہِ چھَنہٕ محلہٕ کِس تٔمِس یتیٖمس پٮ۪ٹھ نظر کِہیٖنۍ، یُس افطار تہِ کران نیتس پٮ۪ٹھٕے، روزدر تہِ روزان نیتس پٮ۪ٹھٕے۔ اور یہِ چھِ حقیٖقت، یہِ تُہۍ مٲنِوا یا نہ مٲنِوا، حالت چھِ یی۔ أمۍ دوٚپ، بہٕ چھُس یتیٖم، مےٚ دِیِو کینٛژھا۔ دۄشوٕے بٲژو ووٚٹ یہِ غذا، دوٚپُس، "ہے، أتنٕے پرٛار، ٹھہراو کر، ٹھہراو۔ پانس پٮ۪ٹھ دِمہوے ژےٚ ترجیح۔" یہِ غذا تُلُکھ تہٕ کوٚرُکھ أمِس حوالہٕ۔ گُزرے زٕ دۄہ، ترٛیٚیمہِ دۄہ تہِ تھایکھ روزٕ۔ یِتھے پٲٹھۍ کوٚرُکھ غذا تیار۔ ییٚلہِ غذا کوٚرُکھ تیار، شامن کرِہن غذا تناوُل افطٲری پٮ۪ٹھ، دروازس پٮ۪ٹھ گوٚو دستک۔ "ہے، أنٛدرٕ چھا کانٛہہ؟ بہٕ چھُس اسیٖر، بہٕ چھُس قۭدۍ، فاقہٕ ہوٚت، بۄچھِ ہوٚت۔ اَتہِ دِیِو کینٛژھا۔" آز اوس ترٛیٚیِم دۄہ۔ سیدنا علی رضی اللہ عنہ چھُ فاطمہ رضی اللہ عنہس ونان، "فاطمہ، کیٛاہ کرو؟ پانس پٮ۪ٹھ حظ دِمو أمۍ سٕے ترجیح، یہِ غذا دِمو أمۍ سٕے۔" اللہ تعالیٰ ہن کوٚرُکھ یہِ عمل قبوٗل۔ قٲبِل بنُن چھُنہٕ تعجب، قبوٗل بنُن چھُ کمال، قٲبِل بنُن چھُنہٕ کمال۔ قٲبِل چھِ غٲر سانہِ کھۄتہٕ زیادٕ، مگر قبوٗل بنُن چھُ ساروی کھۄتہٕ بوٚڑ کمال۔ قرآنِ مجیدس منٛز گٔے آیت نٲزِل، وَيُطْعِمُونَ الطَّعَامَ عَلَىٰ حُبِّهِ مِسْكِينًا وَيَتِيمًا وَأَسِيرًا۔ یِم حض چھِ پانہٕ تہِ بۄچھِ ۂتۍ آسان، یا رسول اللہ۔ یِمن چھُ پنُن نفس تہِ آسان یژھان کہِ أسۍ کھٮ۪مہٕ ہاو کینٛژھا۔ مگر امہِ باوجوٗد چھِ یِم پانس پٮ۪ٹھ ترجیح دِوان مسکیٖنن، یتیٖمن تہٕ اسیرن۔ یہِ چھُ کردار یِہُنٛد۔ یِہوٚے سیدنا علی رضی اللہ عنہ پننِس دورِ خلافتس اندر اکہِ دۄہ دربارس منٛز آسان بِہِتھ۔ اورٕ چھُ فقیٖر اکھ یِوان، غریٖب اکھ یِوان، اندر اژان، دپان چھُس، "اے امیر المومنین، کینٛژھا دِ۔" امیر المومنین حضرت علی رضی اللہ عنہ چھُس فرماوان، "اے میانہِ یارٕ، قسم چھُم اللہ تعالیٰ سُنٛد، اگرے کینٛہہ چھُ۔" یہِ چھُ وقتُک امیر۔ "قسم چھُم رۄب سُنٛد، اگر کینٛہہ چھُ۔" یہِ مسکیٖن چھُ عرض کران، دپان، "تلہٕ حض کالہٕ کہِ غذا منٛزٕے دِ کینٛہہ۔ اگر کینٛہہ ژڑیومُت آسہِ، پتھ کُن بچیومُت آسہِ کینٛہہ غذا، تمے منٛز دِ۔" دوٚپنس، "اے مسکیٖن، قسم چھُم رۄبِ کائنات سُنٛد، اگرے کالہٕ کہِ غذا منٛز تہِ چھُ کِہیٖنۍ۔" اتہِ اوس نہٕ زیادٕ غذا آسان، اتہِ اوس اکہِ دۄہ، نبی کریم علیہ السلامن متعلق چھِ روایت میلان اسہِ، تِم ٲسۍ اکہِ دۄہ کھٮ۪وان، بیٚیہِ دۄہ نہٕ کِہیٖنۍ۔ یا منٛزٕ ٲسۍ اکہِ رٮ۪تُک ژٔنٛدٕر وٕچھان، بیٚیہِ رٮ۪تُک ژٔنٛدٕر وٕچھان، بیٚیہِ رٮ۪تُک ژٔنٛدٕر وٕچھان، چوٗلے مُبارک اوس نہٕ گرِ دزان۔ پتہٕ آو پرٛژھنہٕ عائشہ رضی اللہ عنہس، کیازِ؟ تِمو دوٚپ، اسہِ اوس نہٕ کِہیٖنۍ آسان، أسۍ کیٛاہ رنہٕ ہاو دانس پٮ۪ٹھ؟ کِہیٖنۍ اوس نہٕ آسان۔ علی رضی اللہ عنہ ووٚنُس، "واللہ، ثم واللہ، کِہیٖنۍ چھُنہٕ، بہٕ یہِ ژےٚ دِمے، کالہٕ کہِ غذا منٛز تہِ نہٕ کِہیٖنۍ۔" مسکیٖن درٛاو، مگر نیران نیران ووٚنُن، دوٚپُن، "اے امیر المومنین، قیامتُک آسہِ دۄہ، اللہ تعالیٰ آسہِ جلوہ گر، بہٕ کرے اللہ تعالیٰ ہس برونٛہہ کنہِ شکایت چٲنۍ۔ بہٕ دپس، رۄبا، بہٕ گٔیاوُس وقتہٕ کِس امیرس کینٛہہ منٛگنہِ، أمۍ کوٚڑُس خٲلی۔" درٛاو یہِ مسکیٖن، یہِ غریٖب، یی ونان ونان۔ دپان پتھر بیوٗٹھ حضرت علی رضی اللہ عنہ۔ امہِ پتہٕ ووٚدُن، تمام ساتھی ودنٲوِن۔ دوٚپنکھ، أمۍ مسکیٖنن ترٛووُس بہٕ عجیٖب امتحانس اندر یہِ سوال ؤنِتھ۔ أمۍ ترٛووُس بہٕ عجیٖب امتحانس منٛز۔ یہِ چھُم دپان، قیامتُک آسہِ دۄہ، رۄبس برونٛہہ کنہِ کرے شکایت، اے علی رضی اللہ۔ بہٕ گٔیاوُس أمِس منٛگنہِ، أمۍ کوٚڑُس خٲلی اتھو واپس۔ علی رضی اللہ سٕنٛز یہِ حالت ییٚلہِ ساتھیو وٕچھ، دوٚپُس، وۄنۍ کیٛاہ چھُ کرُن؟ فرمون، یہِ أنۍ ہُن واپس بُلٲوِتھ۔ یہِ کٔرۍ ہُن تلاش، یہِ کوٚت گوٚو، واپس أنۍ ہُن۔ یِم درٛایہِ، یہِ کوٚرُکھ تلاش، یہِ اوس دوٗریومُت تھوڑا، تہٕ اوٚنُکھ واپس۔ دوٚپنس، اے مسکیٖن، عجیٖب امتحانس منٛز ترٛووُتھ امیر المومنین۔ پوٚز وَنیٛا مےٚ، مےٚ چھُے نہٕ کِہیٖنۍ، مگر وۄنۍ ییٚلہِ ژےٚ یہِ ووٚنُتھ، رۄبس نِش کرے شکایت، وۄنۍ چھے مےٚ صرف اکھ جنگی زِرٕ موٗجوٗد۔ زِرٕ چھِ أسۍ ونان جنگی وردی۔ اکھ زِرٕ چھُے مےٚ نِش، وۄنۍ دِمے بہٕ سۄے۔ اندر ژایہِ، یہِ زِرٕ کوٚڑُکھ تہٕ یہِ کوٚرہس حوالہٕ۔ دوٚپُس، گژھ، یُتُے اوسُے مےٚ، یہِ دیُت مےٚ ژےٚ۔ دپان، أمۍ مسکیٖنن ہیوٚت وۄنۍ نیرُن۔ حضرت علی رضی اللہ عنہ بُلوو واپس۔ فرمٲیُس، واپس یہِ، یا واپس کیٛاہ حض؟ ییٚلہِ بازر گژھکھ یہِ زِرٕ کٕننہِ، یہِ کٕنزٮ۪ن نہٕ کمس قۭمتس کینٛہہ۔ یہِ چھُے میون ژےٚ ونُن، یہِ چھِ گُزٲرِش میٲنۍ، یہِ کٕنزٮ۪ن نہٕ کمس قۭمتس کینٛہہ۔ مسکیٖن لوٚگ وننہِ، دوٚپُن، چٲنۍ کٲم اوس مےٚ زِرٕ دیُن، بہٕ وۄنۍ کمس قۭمتس کٕننا یا زیادس قۭمتس کٕننا، یہِ چھِ میٲنۍ کٲم۔ تُہۍ کیٛازِ چھِو مےٚ ونان یہِ کٕنزٮ۪ن زیادس قۭمتس، کمس کٕنزٮ۪ن نہٕ کینٛہہ؟ دوٚپنس، ہو مسکیٖنا، ژےٚ نہ چھے نہٕ پتہ۔ ژےٚ ما سمجھُتھ یہِ چھُ عام زِرٕ؟ یہِ چھُے نہٕ واللہ عام زِرٕ۔ یہِ چھُ سُہ زِرٕ یُس لٲگِتھ مےٚ واریاہہِ پھِرِ دِفاع چھُ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ زِرٕ لٲگِتھ چھُم واریاہہِ پھِرِ لوٚڑمُت رسول کریم صلی اللہ علیہ وسلمس برٛونٛہمہِ طرفہٕ تہِ تہٕ پٔتمہِ طرفہٕ تہِ۔ اوے ووٚن مےٚ، یہِ کٕنزٮ۪ن نہٕ کمس قۭمتس، یہِ چھُے نہٕ عام زِرٕ۔ یِم ٲسۍ سٲنۍ اسلاف، سٲنۍ صحابہ۔ تِمن ٲس آخرتس پٮ۪ٹھ نظر، اسہِ چھِ دُنیاہس پٮ۪ٹھ نظر۔ تِمن ٲس ترجیح آخرتس، اسہِ چھِ دُنیاہس ترجیح۔ تِم ٲسۍ دپان، آخرت گژھِ آباد آسُن، دُنیا ٲسۍتن یا مت ٲسۍتن۔ ییٚتہِ ییٚمِس یوٗتاہ رِزق لیوٚکھ اللہ تعالیٰ ہن، سُہ مرِ نہٕ توٚتام، یوٚتام نہٕ پنُن رِزق پوٗرٕ کرِ۔ تٔمِس میلہِ کُنہِ تہِ پٲٹھۍ سُہ رِزق۔ تِم ٲسۍ آخرتٕکۍ متلاشی، أسۍ چھِ دُنیہٕکۍ متلاشی۔ تِم ٲسۍ آخرتٕکۍ مُشتاق، أسۍ چھِ دُنیہٕکۍ مُشتاق۔ سٲنۍ مثال چھِ تِژھٕے ہِش، دَپان ییٚلہِ آبہٕ پٮ۪ٹھ ناو پَکہِ، ناو تہِ محفوٗظ، ناوِ منٛز سوار تہِ محفوٗظ۔ ناو حض ییٚلہِ آبہٕ پٮ۪ٹھ پَکہِ، ناو تہِ محفوٗظ، ناوِ منٛز سوار تہِ محفوٗظ۔ اگر آبٕے گوٚو ناوِ منٛز سوار، ناو تہِ پھٹہِ، سوار تہِ پھٹہِ۔ اَسہِ گوٚو یی، اَسہِ گوٚو دُنیا یِتھَے پٲٹھۍ سوار۔ دُنیاہَس منٛز اوس اَسہِ روزُن، مگر دُنیا پیٚٹھۍ اوس پَکُن۔ دُنیا تہِ اوس پَکناوُن، مگر تیوٗت اوس نہٕ دُنیاہَس منٛز مست مدہوش گژھُن کینٛہہ کہِ دُنیاہَسٕے دِمو پانَس پٮ۪ٹھ سوار گژھنہٕ۔ اَسہِ گوٚو تی۔ یِتھ پٲٹھۍ ناو چھِ پھٹان، یِتھَے پٲٹھۍ پھٔٹۍ أسۍ دُنیاہَس منٛز، یِتھَے پٲٹھۍ ڈُبے أسۍ دُنیاہَس منٛز۔ سٲنۍ یہِ ناو بوٚٹھ لَگُن چھُ وۄنۍ واریاہ زیادٕ مُشکِل، الا کہِ رۄب ییٚژھِ۔ أسۍ کَرو دُعا تٔمۍ سٕے رۄبَس کہِ سٲنۍ ناو لاگ بَٹھِ، اے سانہِ پروردگار۔ یِم تمام واقعات تۄہہِ برونٛہہ کنہِ بیان کرنُک چھو پتہ مقصد کیٛاہ؟ یۄس چِنہِ گُنڈٕچ بستی چھےٚ نا، کنیلون پٮ۪ٹھ چِنہِ گُنڈ یا یہِ سورُے یہِ علاقہٕ یپٲرۍ، تۄہہِ چھو اللہ تعالیٰ ہن یٲری کٔرمٕژ، یہِ پیٚیوٕ تۄہہِ مانُن۔ اتھ کتہِ دِیِو آنکار یا کٔرِو انکار؟ تۄہہِ چھا رۄبن یٲری کٔرمٕژ؟ دٔپِو، آ، اَسہِ چھِ رۄبن یٲری کٔرمٕژ۔ پرٛٮ۪تھ رنگہٕ چھِو رۄبن نوٲزمٕتۍ۔ مکانو رٔنگۍ تہِ تۄہہِ رۄبن نوٲزمٕتۍ، باغاتو رٔنگۍ تہِ اللہ تعالیٰ ہن نوٲزمٕتۍ، زٔمیٖن رٔنگۍ تہِ رۄبن نوٲزمٕتۍ، اولادو رٔنگۍ تہِ رۄبن نوٲزمٕتۍ۔ اِکا دُکا چھُ مےٚ باسان یتھ علاقس منٛز، کیازِ ییٚمہِ علاقُک چھُ مےٚ زیادٕ تعارُف۔ بہٕ اوسُس سِرغۄفارِ بچن پرناوان 5-10 ؤرین۔ یپٲرۍ ٲسۍ کھسان، ییٚمہِ علاقٕکۍ بچہِ تہِ چھِ پرنٲومٕتۍ۔ تُہُنٛد چھُ اصل تعارُف اسہِ، ہمسایہِ گٔری پانہٕ ؤنۍ، تُہۍ زانہو بہٕ، مےٚ زٲنِو تُہۍ۔ ییٚتہِ چھُنہٕ کانٛہہ تعارُف اسہِ دِنٕچ ضروٗرت، اسہِ چھِ پَیی أسۍ کیٛاہ چھِ پانہٕ ؤنۍ۔ أسۍ چھِ اللہ تعالیٰ ہن پننہِ فضلہٕ سۭتۍ کٔرمٕتۍ مالا مال، چھِنہٕ نا کٔرمٕتۍ؟ آز چھِ یہِ سٲرٕے جماعت، یِتھ پٲٹھۍ یِم اِشارٕ ٲسۍ کران سٲنِس محترمس کُن، مشتاق احمد ویری حفظہ اللہس کُن، تِم ییٚلہِ اَتھٕ ٲسۍ پھٔہلاوان، لُکھ ٲسۍ دِوان۔ آز چھِ یہِ جماعت آمٕژ تۄہہِ یِتھ پٲٹھۍ دامن پھٔہلٲوِتھ۔ آز چھِ ضروٗرت واریاہ زیادٕ۔ یِتھی ہی معاملات چھِ بناتس اندر پیش، یِتھی ہی معاملات چھِ باقٕے ادارن پیش۔ مےٚ چھُ پوٗرٕ یقیٖن آز لوٹو نہٕ أسۍ مایوٗس کینٛہہ، انشاءاللہ۔ دٔپِو بڑِ انشاءاللہ۔ پتہٕ دیٖوا یا نہ دیٖوا، سۄ چھِ الگ کتھ۔ سۄ چھِ الگ کتھ۔ ییٚلہِ نہٕ بخیٖل چھُنہ مال خرچاوان کینٛہہ، پتہٕ چھُ أمِس اللہ تعالیٰ بچٲوِن اچانک حٲدثہٕ گژھان، اچانک چھُ أمِس کانٛہہ مُصیٖبت یِوان، پتہٕ چھُ یہِ دپان، ہتہٕ حض داند أنۍ تون گانہٕ منٛز کٔڑِتھ، ہے وۄنۍ أنۍ تون چھِرٕ کٹھا کُنہِ جایہِ کٔڑِتھ، یِہوٚے کٔرۍتو تھپہِ تھپہِ۔ یی چھِ حض ونان؟ یہِ کیٛاہ چھُ مسلہٕ آسان؟ اصل چھُ رۄب أمِس بخیٖلس پتہٕ یہِ مال نٮ۪بر کڑان۔ سیٚدیو پدیو چھُنہٕ یہِ خرچاوان، رۄب چھُ پتہٕ أمِس یہِ مال نٮ۪بر کڑان۔ اگر یہِ گۄڈَے خرچاوِ ہے، مُصیٖبت واتہِ ہے نہٕ أمِس تام، یہِ روزِ ہے مُصیٖبتو نِش محفوٗظ۔ مُصیٖبت چھُ رُدٕ قطرن ہٕنٛدۍ پٲٹھۍ نٲزِل گژھان آسمان پٮ۪ٹھ۔ مگر ییٚلہِ تُہۍ صدقہٕ چھِو نا کران، خٲرات چھِو کران، یِم مُصیٖبت چھِ تۄہہِ نِش ٹالان اللہ تعالیٰ۔ بہٕ چھُسو تۄہہِ گُزٲرِش کران، ییٚتٮ۪ن چھِ گرٕ خاندارٕے یوت، یِمن چھُنہٕ شُرٮ۪ن مشورٕ ہٮ۪نٕچ ضروٗرت۔ مول دَپہِ، بہٕ ہٮ۪مہٕ نیٚچوِس مشورٕ، مےٚ چھا رۄپیَس 10,000 دِنۍ یا نہ دیُن؟ نیٚچوٗ کُس گوٚو؟ مول چھُ، یہِ چھُ مجاز پانہٕ۔ ییٚتہِ نِیَکھ گۄڈٕ مالٮ۪ن اتھارٹی، ییٚتہِ چھُ نیٚچوی یہِ کران، تی چھُ مٲلِس پٮ۪وان مانُن۔ یوٗت لوٗٹھ چھُنہٕ۔ نہ، نہ، اِسلامن چھُ مٲلِس دوٚپمُت، ژٕ چھُکھ مجاز۔ مٲلِس چھُ اختیار۔ بیٚیہِ چھُ مٲلِس وٕچھُن گۄڈٕ پانہٕ، بہٕ کیٛاہ کرٕ توشہٕ تیار پگاہ خٲطرٕ۔ نیٚچوٗ آسیا سۭتۍ؟ مول چھُ تھاوان بچٲے بچٲے، ہتا خرچاو۔ یہِ ژٕ بچٲیِتھ چھُکھ تھاوان، یہِ چھُ چانٮ۪ن وٲرِثن ہُنٛد، اتھ نِیَن پگاہ چٲنۍ شُرۍ، تِم کرن اتھ تقسیٖم پانہٕ ؤنۍ۔ ژےٚ نہٕ حٲصِل کِہیٖنۍ پگاہ۔ ژٕ دَپہِ ہَکھ پگاہ بہٕ دِمہٕ زٔمیٖن و آسمان سۄنہٕ تہٕ چاندِ سۭتۍ بٔرِتھ، مےٚ دیٖتو اکھ پٔہر، بہٕ گژھٕ ہا واپس۔ سُہ مہلت میلیا؟ کِہیٖنۍ میلہِ نہٕ۔ تۄہہِ کیٛاہ نیٚچوٮ۪ن پرٛژھنٕچ ضروٗرت؟ ییٚمِس اللہ تعالیٰ ہن یہِ بِساط چھُ دِژمٕژ، طاقت چھُ دیُتمُت، سُہ وَنہِ اَسہِ ییٚتہِ، اَسہِ کٔرِوا مدد تۄہہِ؟ انشاءاللہ، انشاءاللہ۔ آز چھُ مقصد، میٲنۍ محترم چھِ ییٚتٮ۪ن برونٛہہ کنہِ کھڑا، میٲنۍ بیٛاکھ برادر تہِ چھِ ییٚتٮ۪ن، سریٖر صٲب تہِ چھِ کھڑا۔ آز وٕچھو أسۍ چِنہِ گُنٛڈس کوٗتاہ کمال چھُ تہٕ کوٗتاہ فضل چھُ رۄب سُنٛد یِمن شٲمِلِ حال۔ آز وٕچھو أسۍ کُس کمہِ اعتبار گژھِ کھڑا، کُس کمہِ اعتبار دی زکوٰۃ۔ مےٚ چھِ پتہ تۄہہِ یِن باقٕے ادارٕ وٲلۍ تہِ، تۄہہِ یِن یہِ حض اکھ بیٛاکھ یی دٔچھِنۍ کھووُر۔ مگر آز چھِ أسۍ گُزٲرِش کران، اگر تۄہہِ رۄپیہِ لچھ چھُ واتان، اکھ حصہ دِیِو اسہِ تہِ، اکھ حصہ خرچٲیِو سانٮ۪ن ادارن پٮ۪ٹھ تہِ۔ محنت چھو برونٛہہ کنہِ، یتھ کُن یِمو اشارٕ کوٚر۔ 300 بچی أکسٕے جایہِ پران، 300 بچی حفظ کران أکسٕے ادارس منٛز۔ یِتھۍ ادارٕ چھِ جمعیتس واریاہ، یِتھۍ ادارٕ چھِ اسہِ نِش واریاہ۔ یہِ رقم چھُنہٕ اسہِ پٮ۪ٹھ خرچاوُن، نہ چھُ اسہِ ضروٗرت۔ اَسہِ چھِ پنٕنۍ یٲری کٔرمٕژ رۄبن۔ أسۍ کٔرمٕتۍ پننہِ فضلہٕ سۭتۍ اللہ تعالیٰ ہن مالا مال۔ اَسہِ چھُنہٕ چِنہِ گُنٛڈ کٮ۪ن ہُنٛد کینٛہہ ضروٗرت۔ اَسہِ چھِ پانہٕ سوٗزمُت رۄبن، پانہٕ محنت کران، موٚزوٗرۍ کران۔ بہٕ اوسُس دۄہس موٚزوٗرۍ، اَدٕ آوُس شامن یور۔ الحمدللہ، مےٚ کوٚر دۄہس موٚزوٗرۍ دۄہ، مےٚ چھِ 500 رۄپیہِ دۄہس کامہِ آسان۔ اللہ تعالیٰ پنٕنۍ یٲری کران، رۄب ترٛایا اَسہِ۔ أسۍ چھِ محنت کران پانہٕ، اَسہِ چھُنہٕ تُہنٛدٮ۪ن پونٛسن ہُنٛد ضروٗرت، نہ چھُ درکار تُہنٛدِ پونٛسہٕ۔ أسۍ چھِ غنی کٔرمٕتۍ پننہِ فضلہٕ سۭتۍ رۄبن۔ مگر تُہۍ کٔرِو پنُن توشہٕ تیار۔ ییٚتے پٮ۪ٹھ کرو أسۍ آز شروٗع۔ ییٚتہِ پٮ۪ٹھ گژھِ گۄڈٕ یہِ لایِن تھوٚد ؤتھِتھ۔ اَتہِ وۄتھن پانے بُزرگ اَسہِ، کُس کوٗتاہ دِیہِ اَسہِ۔ وُنہِ چھِ 5-10 مِنٹ اَسہِ۔ یا درمیانس منٛز تہِ اگر اَسہِ کانٛہہ وۄتھِ، تُہۍ بِہِو صفہٕ بنٲیِو، صفن منٛزٕے وَنن پتہٕ کُس کوٗتاہ دِیہِ اَسہِ۔ شروٗعات یُس کرِ، تٔمِس پتہٕ یِم باقٕے وۄتھن، ہُمِس گژھِ اجرس منٛز اضافہٕ انشاءاللہ۔ یہِ شروٗعات اَسہِ کرِ گۄڈٕ، یُس اَسہِ گۄڈٕ کرِ شروٗعات انشاءاللہ۔ پننہِ پننہِ بِساط مُطابق ییٚمِس رۄب یہِ طاقت دِیہِ۔ نوٲزمٕتۍ چھِو اللہ تعالیٰ ہن۔ الشیطان یعدکم الفقر۔ شیطان چھُ تۄہہِ غُربتُک خوف دِوان، دَپہِ، کیٛاہ خرچٲیِو رۄپیَس 10,000؟ کیٛاہ خرچٲیِو 50,000؟ کیٛاہ خرچٲیِو رۄپیَس 30,000؟ مگر رحمان چھُ دَپان، بہٕ چھُس وُسعت وول، 30,000 خرچایَکھ، 30,000 خزانہٕ سوزَے۔ ماسٹر بشیر احمد 10,000 رۄپیہِ۔ یِتھَے پٲٹھۍ اگر لیکھناوِ۔ یِتھَے پٲٹھۍ لیکھناوُن، یہِ چھُنہٕ ضروٗری وٕنکٮ۪س آسہِ یوٗت بوٚڑ رقم چندس۔ لیکھنٲوِتھ تھاون، أسۍ یِمو 4 دۄہہِ، بیٚیہِ پھیرو أسۍ پانے۔ کِہیٖنۍ نہٕ اللہ تعالیٰ سُنٛد قسم ضروٗرت اَسہِ۔ کانٛہہ چیٖز نہٕ ضروٗرت، کانٛہہ پونٛسہٕ نہٕ ضروٗرت۔ أسۍ یِمو پننٮ۪ن گاڑٮ۪ن منٛز، اَسہِ رۄبن سۄ یٲری تہِ کٔرمٕژ۔ پانہٕ یِمو تۄہہِ نِش انشاءاللہ۔ ماسٹر بشیر احمد صٲب 10,000 رۄپیہِ لیکھناوان۔ قبوٗل کٔرنس اللہ تعالیٰ۔ پریشٲنی أسٕنٛز کٔرِن رۄب دوٗر۔ عیالس کٔرنس رٲچھ۔ تُہنٛدٮ۪ن عیالن کٔرِن رٲچھ۔ تُہنٛدٮ۪ن اولادن کٔرِن رٲچھ۔ یہِ گوٚو اکھ صاحب کھڑا، 10,000 دِتِن، الحمدللہ، دِل گوٚو مطمئن۔ بیٚیہِ گژھن یِتھی پانٛژھ شےٚ صاحب کھڑا، یِم اَسہِ 10 10 دِیَن، 5 5 دِیَن، 2 2 دِیَن، 1 1000 دِیَن، 500 500 دِیَن، کم از کم ییٖژاہ ہن، کم از کم ییٖژاہ ہن گژھِ اکھ اکھ صاحب اَسہِ دیُن۔ کم از کم ییٖژاہ ہن اکھ اکھ صاحب، 1 1000، 2 2000، کم از کم ییٖژاہ ہن۔ رۄبن چھو یٲری کٔرمٕژ۔ مہ کھوٗژِو فقرس واللہ۔ قسم اللہ تعالیٰ سُنٛد، اگر تُہنٛدِس مالس کمی گژھِ۔ غریٖب آسنہٕ باوجوٗد چھِ أسۍ کران خرٕچ۔ اَسہِ چھِ تیٖژ یٲری اللہ تعالیٰ کران، فِکرے نہٕ تران کپٲرۍ سوزان اللہ تعالیٰ۔ فِکرے نہٕ تران، واللہ العظیٖم، کپٲرۍ چھُ رۄب سوزان۔ اَمہِ علاوٕ گژھن صفہٕ دِیِو، صفن منٛز بِہِو۔ اَمہِ علاوٕ ییٚمِس رۄب دی طاقت، 10,000 دِتۍ أکۍ صاحبن، بس۔ اَکوے صاحب چھا بستی منٛز یُس کھڑا گوٚو 10,000 خٲطرٕ؟ اگر ساسٕے دی کانٛہہ، سُہ تہِ لیکھنایہِ ناو۔ اگر 2000 دی کانٛہہ، سُہ تہِ لیکھنایہِ ناو۔ اگر 3000 دی کانٛہہ، سُہ تہِ لیکھنایہِ ناو۔ بیٚیہِ گژھِ کانٛہہ کھڑا انشاءاللہ۔ پٔتمیو صفو اندر، درمیٲنی صفو منٛز، برٛونٛہمیو صفو منٛز کانٛہہ سون بُزرگ یُس اَسہِ بیٚیہِ معاونت کرِ اَمہِ اعتبار۔ چھِ حظ کانٛہہ؟ مۄکلے جُرت، مۄکلے، یِژٕے اوسا ہِمت؟ مظفر صٲب دی 2000 پننہِ طرفہٕ، اللہ تعالیٰ کٔرنکھ قبوٗل، اللہ تعالیٰ کٔرنکھ قبوٗل۔ اَمہِ علاوٕ چھِ أسۍ بیٚیہِ وُنہِ کھڑا، أسۍ چھِ انتظارس انشاءاللہ، بیٚیہِ کٔرِو تُہۍ معاونت انشاءاللہ۔ اَسہِ چھُ یقیٖن بیٚیہِ وۄتھن نفر زٕ پانٛژھ تھوٚد، یِم اَسہِ مدد کرن، 5000، 10,000، یِم اَسہِ مدد کرن انشاءاللہ، اَسہِ چھُ یقیٖن۔ یِمو وُنیُک تام اَسہِ رقم دیُت، اے سانہِ رۄبہٕ یِہٕنٛزٕ پریشٲنی دوٗر، اے سانہِ رۄبہٕ یِہٕنٛدٮ۪ن بٮ۪مارن شفا، اے سانہِ رۄبہٕ شفایہِ کاملہ کرُکھ عطا، اے سانہِ رۄبہٕ شفایہِ عاجل کرُکھ عطا، اے رۄبہٕ شفایہِ عاجل کرُکھ عطا۔ یِم پریشٲنی چھکھ تِم کرُکھ دوٗر، یِم پریشٲنی چھکھ تِم کرُکھ دوٗر۔ رۄبا سانہِ پریشٲنی کر دوٗر، رۄبا حاضریٖنن غایبیٖنن ہٕنٛز پریشٲنی کر دوٗر، رب العالمیٖن غایبیٖنن ہٕنٛز پریشٲنی کر دوٗر۔ مرحوٗم مدثر احمد گنایی کے لیے دعائے مغفرت۔ رۄبا أمِس سٲنِس بٲیِس کر قبر پُر نوٗر، لحد کرُس پُر نوٗر، جنتس اندر کرُس جاے، باقٕے امواتن سان، حاضریٖنن اندر یِہنٛدۍ اموات چھِ تِمن سان، غایبیٖنن ہٕنٛدۍ اموات تِمن سان، سانٮ۪ن امواتن سان۔ اللہ تعالیٰ تھٲیِن تُہنٛدٮ۪ن اولادن سلامت، اللہ تعالیٰ تھٲیِن تُہنٛدٮ۪ن عیالن سلامت۔ رۄب کٔرِن یتھ جماعتس پنٕنۍ حفاظت۔ یہِ اجتماع منعقد کرن وٲلۍ یِم چھِ، یِمو تقدو یتھ اندر کوٚر، یِمو خرچہٕ کوٚر، رۄپیہِ 10 دِژکھ، قدمے سخنے درہمے یِمو تعاوُن کوٚر، اللہ تعالیٰ کٔرنکھ سُہ قبوٗل۔ یِمے حظ یِم 10,000 لیکھٕنۍ۔ یِم لیکھنٲے نا۔ سُہ چھُ مےٚ لٔڑکہٕ۔ مےٚ حظ اوس وَنان، ییٚتہِ چھُ بٮ۪مار اَکھ، تٔمۍ دوٚپ میٛانہِ خٲطرٕ، منظوٗر احمد مٔلِک۔ سُہ چھُ منظوٗر احمد مٔلِک صٲب دَپان، تِم چھِ بٮ۪مار۔ سُہ چھُ بٮ۪مار۔ اللہ تعالیٰ کٔرِن تِمن شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرنکھ رۄب عطا۔ بس أکۍ صاحبن لیکھنو أسۍ ناو، بیٚیہِ گژھِ کانٛہہ صاحب کھڑا۔ اَمہِ علاوٕ لیکھنو مظفر صٲبن، بیٚیہِ لیکھنو شاہد صٲبن، بیٚیہِ گژھن زٕ ترٛےٚ نفر کھڑا، یِم ناو لیکھناون۔ اَسہِ اوس پوٗرٕ اُمید کم از کم گژھن 60-70 ساس رۄپیہِ آز اَسہِ جمع۔ یِم زٕ بٔچی چھِ پرناونہِ حظ، یِہُنٛد یُس یہِ رقم، یہِ گوٚژھ گژھُن جمع 60,000 رۄپیہِ۔ زکوٰۃ چھُ تۄہہِ کھسنٕے۔ مالس چھُ زکوٰۃ دِنُے، چارو ناچار چھُ دیُن، یا تہِ چھُو نہٕ دِونٕے، یا تہِ چھُو نہٕ دِونٕے، مسلہٕ چھُ تی۔ سریٖر احمد۔ سریٖر صٲب دَپان، بہٕ دِمہٕ 8000۔ ییٚتہِ گٔے مولوی برونٛٹھ حظ۔ شاباش۔ مزید کانٛہہ بیٚیہِ؟ افطٲری چھِ نزدیٖک۔ افطٲری چھِ قریب۔ اللہ تعالیٰ کَرِ قبوٗل۔ رۄب کرِ قبوٗل، یہِ چھِ قبوٗلیتٕچ گٔڑی۔ ساسٕے آسہِ کٲنٛسہِ، 2000۔ ضروٗری چھُنہٕ 10,000۔ کانٛہہ چھا اَسہِ یَتھ صفس منٛز یُس اَسہِ بیٚیہِ 1000 دِیہِ؟ یَپٲرۍ چھا دٔچھِنۍ کھووُر اَسہِ کانٛہہ؟ 1000، کم از کم 1000۔ میٛٲنۍ محترمن دیُت بیٚیہِ 1000، رۄب کٔرِنکھ قبوٗل۔ بیٚیہِ ما چھُ کانٛہہ اَسہِ یُس اَسہِ رقم دِیہِ؟ اللہ تعالیٰ کٔرِن یِہُنٛد دیُن قبوٗل۔ ییٚمۍ یہِ دیُت، اللہ تعالیٰ کٔرِن قبوٗل۔ ییٚمۍ نہٕ دیُت، تٔمِس دِیِن رۄب دِنُک توفیٖق۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات۔ بیٚیہِ آو 1000 رۄپیہِ، بیٚیہِ پنٕنۍ بٲے دیُت 1000 رۄپیہِ، بیٚیہِ تہِ دیُت 1000 رۄپیہِ۔ الحمدللہ، اللہ تعالیٰ کٔرِن یِمن یہِ قبوٗل۔ دِل چھُ بڑٕ خۄش گژھان واللہ۔ دِل چھُ واریاہ زیادٕ خۄش گژھان تہٕ از گوٚو تہِ کٲفی زیادٕ خۄش یوٚت یِتھ پتہٕ الحمدللہ تۄہہِ برونٛہہ کنہِ پنٕنۍ کینٛہہ نصایح تھٲوِتھ گوٚو واریاہ زیادٕ دِل مطمئن۔ اللہ تعالیٰ تھٲینو تُہۍ سلامتی اندر۔ یِم اَسہِ بُزرگ چھِ، یِمن کٔرِن اللہ تعالیٰ ایٖمانس رٲچھ، سٲنِس ایٖمانس کٔرِن رۄب رٲچھ۔ تۄہہِ تھٲینو رۄب سلامت، اَسہِ تھٲیِن رۄب سلامت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔